اور یہ ہے سون مشن کہ یم سات اس یمن حالاتن اندر من ہت ونان چھ کر اسلام پیور دین فان خیر الحدیث کتاب اللہ وخیر الحدی حدی محمد صلی اللہ علیہ وسلم. دنیا اندر سے تہ دچن خوفر تیم فکر تہ باسیو ات منہجس اندر بنیادی پن پان کنی سو تیل چھ باقی ڈلم تھی فلان مولوین کور جلوس لک لچھ اس پت پت فلان مولوین کور اجتماع واو مالا جناب علی زبردست پٹھ کثرت سان اس لو تیل چھ یم ڈلم تھی مگر یم سات یہ سمجھان مے نا وچن مے ست کتیا مے وچن ات ہسا لوگ پکم تہند نشانات سڑکی پہ اور یہ قدیم نشانات یہ سمجھاوان کہ اگر چہ بہ کن زون بہ چھس صحیح سڑکی پہ صحیح وت پہ بنیادی چھ مسلمانس یہ منج یہ چیز روب اس اہل حدیث ونکین ونان ہے جماعت کت بڑ تیل چھ فلن ڈلمت یہ طالب علم مسجد امہ موجود بھی کت بالکل واضح تہ کر اپنی زندگی بناؤ بیس بنیادی کم مسلک لڑائی کی بنیادی امان یہ دین یہ زن یہ گھر اہل حدیث آن یہ پریت کنس مسلمانس منج آن پریت کنس مسلمانس یل تہ مسل آس سہ گھر ون ما قال اللہ وما قال رسول اللہ صلی اللہ علیہ وسلم. اشرف الانبیاء والمرسلین وعلی آلہ وصحبہ اجمعین اللہم صلی علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید مجید اللہم بارک علی محمد وعلی آل محمد کما بارکت علی ابراہیم وعلی آل ابراہیم انک حمید مجید فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد أعوذ بالله من الشيطان الرجيم اهدنا الصراط المستقيم صراط الذين انعمت عليهم. چونکہ اس معلم پروگرام اکثر آتھوار دہ آسان آتھوار دہ ویسے واریہ کلاس آسان بی یور سفر کرن تو یہ مے ونکن اس تہند کلاس یہ ستم کلاس ونکن تہ سمجھن اس لیے وقت تہ گو واریہ تو دیم چیز یہ محترم بلال صاحب نے تہ گفتگو کور چونکہ بہس آؤٹ آف سٹیٹ کنٹری بہ رودمت تقریباً زندگی ہند زن ورین اس ونکن ملتس حالت ہے یہ واریہ قریب سے وچم اس عرب دنیا یہ کت پہ بکھرو ات کت پہ گو اسلام و رخصت سمجھن یہ خطرناک داستان امی متج اور ات پہ کچا کم بنیادی مغربن کرم یہ گو اتھے کی اسے محترم بلال صاحب نے موضوعن کوریوس بہ تیار کہ بہت بولو ات پہ حقیقت تاکہ اس امتس دود یہ گوس نن کہ یہ کت پہ ووتمت اور ونکن تکنی لمان برابر تکنی لمان لیکن بہرحال اگر کن سات ات موضوع پہ موقع ملو بہ کر گفتگو کت پہ تاکہ اخ درس اخ رٹو باقی میں ہسٹری یہ پڑھن کی قرآن مجیدن وت متعلق واریہ اصطلاحات استعمال کرم سبیل قرآن مجیدن وت خاطر استعمال کورمت اور امی جمع تبل طریقہ تو
اور قرآن استعمال کوٚرمُت وتہِ خٲطرٕ بلکہِ طریٖقہِ مُستقیٖمُک لفظ تہِ چھُ مُرکب قرآن استعمال کوٚرمُت سٕژ وَتھ. لیکِن ییٚتٮ۪ن مقامہِ دُعا چھُ یعنی اِنسان یُس صاحبِ صلات چھُ یہِ چھُ نٮ۪ماز پَران پرٛٮ۪تھ نٮ۪مازِ منٛز بلکہِ نٮ۪مازِ ہِنٛدِ پرٛٮ۪تھ کُنہِ رَقٲژ منٛز ییٚمہِ ساتہٕ یہِ اللہ تعالیٰ سٕژِ وَتہِ ہُنٛد سوال کَران چھُ. اِبنِ قیِم رحمتہ اللہ وَنان یہِ ہَسا چھُ مقامہِ دُعا. نہ کوٚر قرآنَن طریٖق استعمال اور نہ کوٚرُن سبیٖل استعمال بلکہِ کیٛاہ ووٚن اِہدِنَ صِراطَن مقامہِ دُعاہَس منٛز ووٚن اللہ تعالیٰ ہَن کہِ صِراط پَروَردِگار مےٚ کٔرۍزِ صِراط عطا. اِہدِنَ معنی گوٚو مےٚ کٔرۍزِ رہنُمٲیی صِراطٕچ. علامہ ابن القیم رحمتہ اللہ علیہ چھِ لیکھان کہِ یُس عرب زبٲنۍ اَندَر صِراط استعمال گژھان چھُ اَتھ اَندَر ہَسا چھِ بُنیٲدی پانٛژھ وصف لَبنہٕ یِوان. کٔژ وَ الا اگر پانٛژَو وصفو منٛز اَکھ تہِ مفقوٗد آسہِ عرب چھِنہٕ تیٚلہِ صِراط وَنان تہِ وَنان طریٖق. اَکھ وصف چھِ تِم وَنان اَن یکوٗن طریٖقو مُستقیٖمن غیر المعوج. صِراط ہَسا چھِ سۄ وَتھ عرب زبٲنۍ اَندَر یۄس سٕژ چھِ آسان. اَتھ چھُنہٕ موڈ آسان اَتھ چھُ موڈ آسان. اگر وَتھ اَتھ موڈ آسان تِم وَنان طریٖق مگر صِراطُک لفظ کَرَن نہٕ تِم استعمال. اَن یکوٗن طریٖقو مُستقیٖمن وَن یکوٗن طریٖقو مُمَحَدن. دوٚیِم صِفت چھُ اَتھ وَتہِ اَندَر گۄڈنیُک صِفت کیٛاہ ووٚن اَسہِ یہِ آسہِ سٕژ بَنہِ اَتھ آسَن نہٕ موڑ کیٚنٛہہ. دوٚیِم صِفت چھُ یہِ طریٖق یہِ وَتھ ہَسا چھِ آسان ہموار. ہموار معنی گوٚو اَتھ چھُنہٕ ہیوٚر بۄن آسان. اگر وَتہِ ہیوٚر بۄن آسہِ تِم وَنن نہٕ ہر کِس تہِ صِراط. اَن یکوٗن طریٖقو واسِعن. ترٛیِم صِفت کہِ ییٚلہِ وَتھ کیٛاہ آسہِ کُشاد. اگر ہُم زٕ صِفت آسنَس لیکِن وَتھ کُشاد آسہِ نہٕ اَتھ تہِ چھِ یِم صِراط وَنان. ژوٗرِم صِفت اَن یکوٗن طریٖقو موٗسِلن الی المقصوٗد. بیٚیہِ ہسا گژھِ اِنسانَس یہِ وَتھ نہ واتناوٕنۍ مٔنزِلَس. کٔژ صِفت گٔے؟ نمبر اکھ سٕژ، نمبر زٕ ہموار، نمبر ترٛےٚ، نمبر ژور. اِبنِ قیِم رحمتہ اللہ علیہ چھُ لیکھان کہِ پوٗنٛژِم صِفت اَن یکوٗن طریٖقو مسلوٗکن. یہِ وَتھ ہسا چھِ تیٚلی عرب صِراط وَنان ییٚلہِ اَتھ لوٗکھ پیٚٹھۍ آسن پٔکمٕتۍ. تۄہہِ چھا سَمجھ بہٕ؟ یہِ مُصطلح چھِ تھوڑا سرینگرَس منٛز مُشکِل گژھان سَمجھاوٕنۍ. تُہۍ چھُو ٹاونٕکی مگر گام والٮ۪ن چھُ بَڑٕ آسٲنی سان. برونٛٹھ اوس نہٕ مٮ۪گڈَم وٮ۪گڈَم یِوان ترٛاونہٕ. گامہٕ پٮ۪ٹھ ٲس گامَس آسان وَتھ، سۄ کیٛاہ ٲس آسان عام زٔمیٖن. تۄہہِ حظ سَمجھن یوٗت کثرت سان یعنی یوٗت تَتھ علاقہٕ آسہِ ہا ؤسی تیوٗت اوس کثرت سان آسان تَتھ لوٗکھ پٔکمٕتۍ. اور بیٚیہِ یوٗت لوٗکھ زیادٕ آسان اَتھ ایریاہَس منٛز روزان تیوٗت چھِ آسان وَتھ واریاہ کُشاد. یُس یہِ نقطہٕ چھُ اِبنِ قیِم رحمتہ اللہ یہِ پوٗنٛژِم لیکھان چھِ اَن یکوٗن طریٖقو مسلوٗکن کہِ قرآنِ مجیٖد ہسا چھُ أکِس بنٛدَس سَمجھاوان کہِ ژٕ ٲسۍ زِ پرٛٮ۪تھ نٮ۪مازِ منٛز بٔلکہِ نٮ۪مازِ زِ پرٛٮ۪تھ رَقٲژ منٛز اللہ تعالیٰ ہَس کیٛاہ منٛگان صِراط. یہِ پوٗنٛژِم صِفت یُس بہٕ زیرِ بحث اَنہٕ علما چھِ لیکھان یہِ وَتھ گژھِ آسٕنۍ یَتھ لوٗکھ کثرت سان کہِ وَتھ چھِ کُشاد اور اَتھ گژھن آسٕنۍ لوٗکھ پٔکمٕتۍ. یہِ پوٗنٛژِم نقطہٕ ہسا چھُ أکِس مُسلمانَس سَمجھاوان کہِ ییٚلہِ أمِس أکِس کَٹھَن وَتہِ پٮ۪ٹھ کھڑا چھُ پٮ۪وان گژھُن پَنٕنۍ زِندگی منٛز
اور أمس یقین تو ایمان سراتی ہوئی أمس یقین کہ منزلس واتنائے میں یہ وقت مگر أمس زندگی اندر سو موڑ بنان یہ چھن دچھن کھوپر پانس سید وچھانی کس ییلی انسان آت زندگی اندر کنی مشنس اندر متعدد افراد گنے چنے یا کنی زن أمس بسا اوقات السفرس اندر وحشت پودے گزان یہ وحشت کیا چھنے سے شکون قصرت سان چھن لوک اتمز موجود امس ممکن کیا اگر جنگل مز کنسی واتی پاکون آسی یتن لوک پک مت آس شخصا چھ پاکون یہ چھ مے پرسان مے چھ فلان علاقس گسن اجی دبا فلان یمی کھیتیا جنگل مز پاک چھ قدمہ قدمہ پڑا پاکان اتو چھ لوک پک مت بس اوقات چھ می زندگی مز وحشت گسان یا چھنہ پوکمت کوئی بو چھسا سیزی واتی پٹ کینہ یہ چھ وحشت لیکن یت بنیادی قصرسان پکمت اپشن اگ پکن سچن میٹر کرن کی نیتن یم گسن سن پکمت یا سچن امس بنیادی اس سفر سندر وحشت کرن دور امی چھ باسا بو چھس کونی زو مسنس اندر چھ اس کستان نفر مگر یہ چھ امس ایمان کی یہ چھ سوات یس لوکو مند مس یہ واریا کشاد اور اچھے قصر سان لوگ پکمت اس سے یہ وحشت ہے کہ جنگل مز گچت وقت سود نچا مگر یتن چھ امس یہ شک روزان نہ یہ چھ لوگ قصر سان پکمت اور یہ چھ سون مشن کہ یم سات اس یمن حالاتن اندر منہج بنان چھ کر اسلام پیور دین فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم دنیا سندر چھتا دچن خوفر تیم فکر تہ باسیو ات منہج سندر بنیادی پنن پان کنیس تیل چھا باقی ڈیلی میتی فلان مولمین کو جلوس لک اللہ چھا اس پت پت فلان مولمین کو اجتماع واو مالا جنابی علی زبردست بیٹن قصر سان اس لو تیل چھا یم ڈیلی میتی مگر یم ساتھ اس سمجھانے منا چھنو وچن میسج کتا چھ مے چھ وچن آتا سا چھ لوک پکی مت تین نشانا چھا سڑکی پیٹ اور یم قدیم نشانا چھ چھ سمجھاوان کی اگر چھ بکنوی زون بچو صحیح سڑکی پیٹ صحیح وات پیٹ بنیادی چھو مسلمان اس یوی منہج اگر مقدم پت کر بہ اخ حدیث مبارک سے پن طریقہ کار چھ آئے کریم حدیث مبارک اخ حدیث مبارک یہ صحیح مسلم اندر چھ انان امام مسلم رحمۃ اللہ علیہ بہ مستند سمند مستند سندر انان حضرت امام احمد رحمۃ اللہ علیہ حدیث راوی چھ حضرت ابو موسی اشعری رضی اللہ تعالی عنہ قال صلینا المغرب مع رسول اللہ اک دہ سا پر اس مغرب نماز صحابن جماعت اور مغرب نماز کر امامت محمد رسول اللہ صلی اللہ علیہ وسلم ثم قلنا لوانتظرنا حتی نصلی معه العشاء کیا صحابہ گئے جمع ام پت کر اس مشور چھنا صلاح کہ اس بہمو مسجد نبوی سی مز یہ کس نماز کس چھ پرمس مغرب نماز یما با صحابہ ون کہ چھنا صلاح کہ اس بہمو مسجد مز اور ام پت پرو اس خفتہ نماز دی تھی قال فانتظرنا فخرجنا الينا دبان اس کور کی صحابہ انتظار اس بیت مسجد نبوی سے اندر نماز عشاء کس انتظار اس اندر ات اسناس اندر ان تشریف واپس محمد رسول اللہ صلی اللہ علیہ وسلم فرم ما زلتم ها هنا من صحابن فرمو تو شو افن یتی بیت وقت کو شو شام چھ گومت انتظار کمیک چھ قلنا نعم یا رسول اللہ
قلنا نصلي معك العشاء قال احسنتم او اصبتم اساس كور مشور اسبر مشام وان پیار اب اسیتی اور ام پت نیرو تحسید خفت نماز پیرت فرمو محمد رسول اللہ فرمو احسنتم احسن من انتم من کیا کو اصل کرو اصبتم بہتر فاسو چو کرمت ام پت چو راوی کو شاہ حدیث مبارکس حضرت ابو موسیٰ اشعری رضی اللہ تعالی عنہ اور حدیث مبارکت چو صحیح مسلم اسندر اور مسند احمد اسندر قال ثم رفع راسه الى السماء وكان كثيرا ما يرفع راسه الى السماء دبان تشریف تو محمد رسول الله قفتن نماز وقت ان بطلق نظر مبارک کرك اسمان اسکو نظر مبارک کرک آسمان روی بیان کران عادت مبارک اس اکثر محمد رسول اللہ یل تم کنی درس اندر مجلس اندر مخاطب اس گسان صحابن گڈو اس نظر مبارک کو کن کران آسمان اس اکثر عادت مبارک وقت کس چھ شام حالات حدیث مبارک چھ ونان کی یم سات یہ شام وقت چھ اوسمت اور چونکہ اس شہرن اندر لائٹن ہند واریہ انتظام آسمان چھ یہ پن افق چھ نا یہ چھ روشن ہکان سانہ نظرن منز گژھت یہ چھ 14 شت ویری بروٹ کات اور ام سات آسان آسمان اس پر تارک زبردست پرسلان نظر مبارک کر آسمان اس کن یعنی تارکن کن محمد رسول اللہ صلی اللہ ام پت فرموک اس فرموک النجوم امانت للسماء فرموک صحابو یم تارک تے وچان چوک پرزلان آسمان اس اندر امانت للسماء یا سا چو بنیادی امن امان تے سپورٹ آسمان اس تارک نیز روشنی کا سپورٹ آسمان فَإِذَا ذَهَبَتِ النُّجُومُ عَتَ السَّمَاءَ لِمَا تُوَتْ مگر یاد تھا جو صحابو یمی سات تارک مقلن قرآنی مجیدن چاک سورہ رعد سندر اور سورہ لقمان سندر ایک زبردست حقیقت ذکر کرمز خلق السماوات بغیر عمد خلق السماوات بغیر عمد ترونها کہ اللہ تعالی چھ سو خالق یم آسمان پد کر بغیر عمد اکیش ترجم بغیر ستو اکثر لیکن بعض مفسرن چھ بڑ زبر لطیف شرح کرمز گرامرچ کتھ ون بہ کتھ پاٹھ بعض مفسرین چھ ونان کہ اتن نسا چھن مقصد قرآن کہ اللہ تعالیٰ چھ یم آسمان بغیر سپورٹ در رہے مجھے چھن بلکہ قرآن چھ ونان خلق السماوات بغیر عمد ترونا اللہ تعالیٰ نسا چھ یم آسمان اتسا چھ ربن سو سپورٹ ہومت یسو توی اتیوان چھو یا سبحان اللہ یعنی بغیر سپورٹ چھن یم اسا چھ دیرت کن پیٹ مگر یم ستون آسمان اس چھ تم نسا چھن تراو نہا تم چھ ام قسم ستون یم نہ لوخ وچھت ہکان چھ اور امچ حقیقت چھ قرآن مجید بھی جائے بین اذا السماء انشقت اذا السماء انفطرت کہ یم سات آسمان شگاب گژھن ییلہ آسمان چھلی چھلی بون یوان اور تس سوچ و عز نجوم قدارت انقدار کت ون عربی صدر یل صاف آب چھنا دریاوس وسان اور بیل سہلاب یوان چھ پتہ تک میس ویس وسان پتہ مو آب صاف اتھیوان کیا انقدار چھ بنیادی امی خاطر عرب استعمال کران گو یم تارک و عز نجوم قدارت
یم یم تارک چھ یمن مکلی نور روشنی گژھ یمن ختم اسوچ قرآن مجیدن آسمان کے چھل چھلے وسنک تذکر کورمت گو آسمانس سپورٹ یہ ژۄداہ شیٚتھ ؤری برونٹھ یتھ حدیث مبارکس اندر بیان کوٚرمُت محمد رسول اللہ کہ آسمان نسا چھنہٕ بغٲر سپورٹ دٔرِتھ فرموکھ النجوم امنت للسماء فرموکھ صحابو یُس یہِ تارک چھِ یِم گاش تارک یُس لایٹ اتھ اندر چھنہ یہِ چھُ پاور بُنیٲدی امے سۭتۍ چھِ یِم آسمان دٔرِتھ ییٚمہِ ساتہٕ یِمن تارکن گاش مۄکلہِ آسمانُک وجوٗد گژھِ ختم مگر یہِ چھُنہٕ میون موضوع کینٛہہ امہِ پتہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ وَأَنَا اَمَنَّةٌ لِأَصْحَابِي فرمو صحابو یُس میٲنۍ ذات چھِ دُنیاہَس اندر میون وجوٗد تہٕ میٲنۍ حیٲتی بہٕ ہسا چھُسو بُنیٲدی سپورٹ تہٕ امان پَنٕنٮ۪ن صحابن فَإِذَا ذَهَبْتُ عَطَى أَصْحَابِي مَا يُوعَدُونَ یہِ تھٲیزیو یاد ییٚمہِ ساتہٕ بہٕ ییٚمہِ دُنیا نیرو یِمن صحابن تہِ یی سُہ وقت پتہٕ یِمن صحابن تہِ یی سُہ زمانہٕ ییٚمیُک یِمن وعدٕ آمُت چھُ کرنہٕ تارکن مۄکلہِ گاش آسمان گژھِ ختم محمد رسول اللہ صلی اللہ علیہ وسلم نیرن ییٚمہِ دُنیا صحابن مۄکلہِ امن امان یہِ وٕنکیٚن أسۍ وٕچھان ژۄداہ شیٚتھ ؤری پٮ۪ٹھ چھِ اسہِ چھُ آمُت وننہٕ کہِ صراط الذین انعمت پروردگار بہٕ چھُسے منگان صراط مستقیم مگر سۄ یتھ پٮ۪ٹھ لوٗکھ صراط الذین سۄ وتھ تِہنٛز وتھ انعمت انعمت فعل ماضی کِنہٕ مُضاریہ ماضی نتہٕ گوٚژھ آسُن صراط الذین تنعم علیہم مےٚ حٲضِ تِہنٛز وتھ یِمن پٮ۪ٹھ ژٕ انعام کرکھ نہ یِمن پٮ۪ٹھ ژےٚ انعام کوٚرمُت چھُے تِکیازِ یقوٗن طٔریٖقہٕ مسلوٗقن مےٚ گژھِ تِہنٛز وتھ یتھ پٮ۪ٹھ لوٗکھ کثرت سان پٔکمٕتۍ نہ سۄ وتھ یتھ پٮ۪ٹھ ساسہٕ بٔدۍ تہٕ لَچھِ بٔدۍ صحابہٕ تہٕ تابیٖن پٔکمٕتۍ آسن یہِ چھُ تتھ فِکرِ تور بِلال صٲب اگر یہِ ہسا یہِ چوٗنٛکہِ یِمن اوس نہٕ وقت یُس أسۍ وٕنکیٚن نٔیِس دورَس اندر اکھ نوٚو اِسلام یژھان چھِ پیش کَرُن اکھ گوٚو اِستِفادہ بیٛاکھ گوٚو اِفادہ اِجتِحادات اَتھ چھا اِسلامَس اندر گُنجٲیِش بر وقت ییٚلہِ پَنٕنٮ۪ن شروٗطن پٮ۪ٹھ آسہِ مگر دیٖنٕچ اساس ہیٚکہِ نہٕ ختم گٔژھِتھ کلیر چھُ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ وَأَنَا اَمَنَةٌ لِأَصْحَابِي فرموکھ صحابو بہٕ چھُسو امن امان بُنیٲدی پَنٕنٮ۪ن صحابن ییٚمہِ ساتہٕ بہٕ ییٚمہِ دُنیا نیرٕ یِمن صحابن تہِ مۄکلہِ امان یِہُنٛد احترام مۄکلہِ لُکھ بولن یہِ چھُ نامُمکِن اکھ شخص یُس کلمہٕ پَرن وول آسہِ سُہ کیاہ کرِ تنقیٖد قۄرانہِ مجیٖدس ایسا مُمکِن نہیں تِکیازِ یان تٔمۍ یہِ کلام کوٚر مُسلمان سمجھِ یہِ چھُ نامُمکِن کانٛہہ شخص کرِ عموٗمن تنقیٖد محمد رسول اللہ صلی اللہ علیہ وسلم مُبارک ذاتس یہِ چھُ نامُمکِن نٲدِر چھُ تِکیازِ یہِ چھُنہٕ اکھ کمزور تہٕ لا علم مسلمان تہِ أمِس چھُنہٕ یہِ ہضم یہِ کتھ گژھان اوے چھِ عموٗمن ونان کہِ دپان ییٚمہِ ساتہٕ کانٛہہ کیس لڑان چھِنا عدالتس اندر کُنہِ تہِ فورمس اندر پنُن کیس تہٕ پننہِ کیسُک صحت ییٚلہِ ثٲبت آسہِ کرُن اتھ چھِ گواہ کران اگر عدالتس اندر گواہ یِن مجروح تہٕ بے اعتبار کرنہٕ نہ ژےٚ نیوٗتھن کُنہِ کیسس اندر گواہ لیکِن گواہ آو بُنیٲدی عدالتس اندر رِجیکٹ کرنہٕ یہِ نسا چھُے نہٕ گواہ یا یہِ چھُنہٕ قٲبلہِ اعتبار گواہ کیس چھُ گژھان پانے کمزور اس لیے ییٚتہِ بولہِ نہٕ قۄرانس خٕلاف ڈایریکٹ کٕہٕنۍ
Yeti boyunu Muhammed Resulullah sallallahu aleyhi ve sellem'in zatı kılap derekti kıyın. Allah sahabın kılap boyunu velyasına var ya. Gezi, bu niye düşeyim gavah Kur'an'ı mı dedik? Yemiz İslam'ız pek tanıkiyet karın çiğ sukarın koyası sahabın pek tanıkiyet. Yemiz sonnet aspek tanıkiyet karın çiğ sukarın peygamber aspek sukarın ispek karı gavahın pek tanıkiyet. Gavah benim ümmet asandır bir itibar. Manajı salep çubu niye diyor? Gavah benim bir itibar. Hava salfi salihin demiş zabardast zor divan. Kat peden sahabın hindis muhabbet aspek. Bayan oskaran Hazreti İmam-ı Malik rahmetullahi aleyh ferma kâne selafu hâdil umma kâne selafu hâdil umma yuallimûne avlâdahum hubba Ebi Bekrin ve Umar radıyallahu ta'ala anhu kama kânu yuallimûnehum al-kitâbe ve sünne salfi salihin espannin avlâdın Kur'an-ı Mücid parnavan salfi salihin espannin avlâdın hadis esnavan. Mağar yitbaş Kur'an tı sünnet azik hesnaman titay padi azik süsüd Ebu Bekir Siddiq sun muhabbet hesnaman Umar ibn al-Khattab sun muhabbet hesnaman sahaban yun muhabbet hesnaman gazi salfi salihin an peto timanos yuhi etiqat yata tan ummet asandar sahaban yun azmat mujud sahaban yun vakar mujud tata tan şu yemi ummet vakar mujud. Bayan kur Muhammed Resulullah sallallahu aleyhi ve sellem farmo ki ve ana amanatun li ashabi fa iza zahabtu ata ashabi ma yuadun farmo sahabo yim praslavin tarikh te asman asmaz uchan chu yishu bunyadi aman kat asman tara gasan be nur روشنی مکلی آسمان کو وجود گس ختم کزا زبردست تشبیہ ہے حقائق پٹ امبر کوتن وات نہیں ایک پنی ذات اس پٹ فرم و انا امنت لاصحابی آسمان اس روشنی آسمان چ پرزلان تے چمکات شوبان کم سجن تارکو سجن بلکہ شوبانی ہوتا کیا بلکہ وجود شوبانی دی کم سیدن اتتے بوزو فرما بچو سا بنی دی امن امان پنن صحابا ان پت کر بیان محمد رسول اللہ صلی اللہ علیہ وسلم فرمو کی وَأَصْحَابِ أَمَنَةٌ لِأُمَّتِ فرما صحابا یہ کہت بو یہ کس وقت اس یہ وقت جس میں دروا ویسی فرمو یا تجو یہ مین صحاب چو یہ مچو امن امان پور امت اس یا سبحان اللہ یہ مین صحاب چو یہ مچو امان کت محمد رسول اللہ صلی اللہ علیہ وسلم حیاتی کت چا امن امان صحابن فرمو مین صحاب چو پور امت اس امن امان فَإِذَا ذَهَبُوا اتا امتی ما تو عد فرمو یاد تھے جے یم دنیا ہم ساتھ صحاب نیر نو امت اس تیو سوی وقت یم اک امیخت ات امت اس وعد آمو چکر امام نووی رحمت اللہ علیہ چھو فرماوان کی یا سچ اشار کرمت محمد رسول اللہ صلی اللہ علیہ وسلم کی یم ساتھ صحاب نیر نو ام پت گسن فتنت فساد بدت کلا بدعات خرافات کرنے نو تو تتا ہے کل یہ تتا ہے سا اکھ اکھ صحابی موجود چھو تب اچھنا اس منہ کیا اہدین السراط پروردگار اسیوزی کیا سراط یہ پر قصہ سود لوک پکی مجاس نے سراط الذین انعمت انعمت یہ چھو محفوظ دین یمی جی حفاظت محفوظ آسنج بنیا جی زمانت بیان کرمز چو محمد رسول اللہ صلی اللہ علیہ وسلم تب اچھا اس بنان کہ صحابنی سمجھ صحابنی فہم کہ یہ ماسا یاسا سا جماعت یہ ما اقائد کدی ہے چک محمد رسول ڈائریکٹ
یم عبادات معاملات اخلاقیات قدی رکھ ڈائریکٹ قرآن اور محمد رسول اللہ فرمو صحابو مین اصحاب میان امت امان یوت تان یہ موجود توت تان وتن فتن تو فساد بدعات رٹن توت تان امت اندر جائے اوے ونان کہ ذور نقط تھی ونکن یاد کی وقت کم منحج سلف کیا بنیادی ییٚلہِ أسۍ منحج سلفٕچ کتھ چھِ کران نمبر اکھ نقطہٕ تھٲیزیو یاد منحج سلف منحج سلف چھِ ونکیٚن واریاہ ونان کیٛاہ سمجھن اکھ گوٚو ناو بیاکھ گوٚو واقعتن منحج سلف یہِ چھُ امانت اُمتس بُنیٲدی أسۍ کیٛاہ چھِ قۄران حدیٖثُ ناو توتہِ چھِ أسۍ ناکام کیٛاہ أسۍ چھِ ناو ہیٚوان أسۍ چھِ ناو ہیٚوان مگر بُنیٲدی یُس منحج سلف چھُ تمیُک پیروکار چھِنہٕ أسۍ بُنیٲدی کِہیٖنۍ أسۍ چھِ ہمیں دوٗر کانٛہہ وستا بِنی أسۍ أسۍ چھِ پرٛٮ۪تھ کُنہِ چیٖزَس منحج سلفَس منٛز جاے دِتھ صوٗفیت تہِ چھےٚ سلفیتَن منٛز ژامٕژ خوارجیت سلفیتَس اَندَر بُنیٲدی چھُ یہِ رَلہٕ مِلہٕ قٕصہ گوٚمُت جِناب علی اَتھ اَندَر سٲنِس منحجَس منٛز چھےٚ پرٛٮ۪تھ کٲنٛسہِ منٛز جاے مِلیمٕژ اِسلیے یہِ چھُ منحج سلف تیُتھ یہِ چھُ خٲلی ناوٕ خٲطرٕ منٛز تھوٚمُت منحج سلف کیٛاہ چھُ بُنیٲدی اہلِ حدیٖث گژھِ نہٕ وَنُن کہِ ہے مولوی صٲب چھا تیٚلہِ ڈوٚلمُتُے ییٚلہِ نہ اگر أسۍ پَرو نہ تٔمِس کانٛہہ دَپان ہے مولوی صٲب تیٚلہِ چھا باقٕے ڈٔلمٕتی تیٚلہِ کیٛاہ اہلِ حدیٖث چھُکھ ژٕ گژھکھ مولوی صٲبَس وَنُن دَپَس یہِ ژےٚ پوٚرُتھ اَتھ کَتہِ چھِ دٔلیٖل یہِ چھُ سا یہِ چھُ حق تھاوان اَدبہٕ سان قۄران کَتٮ۪ن چھُ احادیٖث کَتٮ۪ن چھِ یہِ گژھِ اہلِ حدیٖث سوال کَرُن تہٕ یہِ گژھِ ہا کَرُن پرٛٮ۪تھ کانٛہہ مُسلمان بُنیٲدی مگر یہِ تہِ چھُ وَنان فلٲنۍ صٲب تشریٖحن کَرٕ بہٕ اَمیُک ترجمہ بہٕ لفظ نہٕ کیٚنٛہہ اگر خاتوٗن یۄس سٲنۍ موج کوٗر بیٚنہِ أمِس چھِ رٮ۪تٕکۍ دۄہ یہِ چھِ گُزاران اَمہِ پَتہٕ چھِ یہِ پاک گژھان أمِس چھِ پَنٕنۍ احکام شریعتَس منٛز اگر ماہِ رمضان آسہِ روزدَر روزیٛا روزدَر چھُ حرام روزُن چھُ گۄناہ لیکِن ییٚمہِ ساتہٕ ماہِ رمضان مۄکلہِ أمِس کیٛاہ چھُ کَرُن أمِس چھُ کَرُن قضا اگر أمِس یِم ایام مۄکلن نٮ۪ماز پَرے یِمن ایامن منٛز مگر ییٚمہِ ساتہٕ یِم دۄہ مۄکلن نٮ۪ماز چھُنہٕ قضا کینٛہہ بہٕ پرٛژھو تۄہہِ یہِ سوال ماہِ رمضانس چھُ قضا أمِس خاتوٗنہِ اور نٮ۪ماز چھُنہٕ کینٛہہ تُہۍ کیٛاہ جواب دِیو تُہۍ ہیٚکِو ؤنِتھ کینٛہہ نتہٕ کینٛہہ مشقت یہِ تقریٖبن پرٛٮ۪تھ کٲنٛسہِ ہے بہٕ تۄہہِ یارٕ یہِ حظ چھِ سیٚودُے کَتھاہ کہِ ماہِ رمضان چھِ اگر أمِس دۄن پانٛژَن دۄہَن تہِ مسلہٕ آسہِ ؤریَس منٛز چھِ پانٛژھ دۄہ پَتہٕ بَرٕنۍ یہِ نہ چھُنہٕ مسلہٕ مگر یُس یہِ پرٛٮ۪تھ رٮ۪تھ نٮ۪ماز چھِ یہِ چھِ اِسلامَن معاف کٔرمٕژ مےٚ باسان یہِ جواب تَگہِ حضرت عایشَس تہِ رضی اللہ تعالیٰ ییٚلہِ اَسہِ سَمٕجھ آو یہِ تۄہہِ زَن ووٚنوُ نہٕ مگر کَتھ ٲسوٕ تۄہہِ تہِ اَکثَر سَمٕجھ آمٕژ وٕچھو أسۍ کَتہِ ییٚلہِ حالاتَن سۭتۍ رَبت أسۍ گژھِ نا پٲدٕ کَرُن دایی مُبلِک تعلیٖم علم حضرت عایشَن وٕچھ کوٚت واتنٲوٕس یا سُبحان اللہ گژھان اَوَے چھِ تُہُنٛد گژھان پَرٕنۍ تفاسیٖر پٔرِو اِبنِ کثیٖر پٔرِو تبری پٔرِو واریاہَن قۄرانی مجیٖد کٮ۪ن مسٲیِل تِم چھِ حل کٔرمٕتۍ بُنیٲدی حضرت عایشہ سۭتۍ عبداللہ بِن عباس عبداللہ بِن مسعود اوس رجوٗع کَران حضرت عایشَس کُن رضی اللہ تعالیٰ قۄران کٮ۪ن مسلَن منٛز اور عجیٖب کَتھ ییٚلہِ أسۍ وَنان امانت السما تَس وَنان وَ اَنا امانت لِاصحابی وَ اصحابی امانت لِاُمتی یہِ چھُ امان بُنیٲدی سٲنِس اُمتَس اوسمُت یِمن یہِ فِکِر سونٛچ دیٖنی فہم اوس دوٚپنَس احروٗریتُن اَنتہِ سون جواب دیُتنَس نہٕ کیٚنٛہہ یعنی ہے یہِ چھا ڈکھٕ وَسان أسۍ نہٕ نٮ۪مازٕے پَران نہ حظ احروٗریتُن اَنتہِ اِبنِ حجر چھُ لیکھان رحمتہ اللہ علیہ دَپان کہِ حروٗر ہسا چھےٚ کوٗفہ نٮ۪بر زٕ میٖل اکھ جاے اکھ ییٚتہِ بُنیٲدی طور خوارِج پٲدٕ گٔمٕژ چھِ یا سُبحان اللہ سَمجھا تُہۍ یِوان حالانٛکہِ مُمکِن یہِ خاتوٗن آسن یِم خوارجن زانن مگر رَبت کوٚرُس پٲدٕ
زين ينسي بكر من قصي تشك ما برسان يجو خوار جن تمشي جنابي علي مسس جنابي علي كدان بنن وجوهات بيان كران بنن احوال ذكر كران اور ام پچھے یہ قرانی مجید آیے کریے پنس مقصد اس بات نامن یتے محترم وصول سن پی پر محترم زہرا مشاہ صاحب اہل بدعت بنیادی تم چھ گڈ پن مسئلہ متعین کرا سون مسئلہ کیا چھ تمہیں سپورٹ خاطر دلیل کران تلاش کہ سنس مسس کتن گھ سپورٹ قرآن سی اور حدیث سی یہ اہل بدعتن ہند منج اہل حق آزاد تم دپان سون مسئلہ کیا تو کہ تم گڈ دلیل تلاش کر پہ تم پن مسئلہ بناوان یعنی اس مسئلہ ٹھانڈو گڈ دلیل پتہ کرو مسئلہ اختیار ہم گڈے مسئلہ اختیار کران اور ام پہ دلیل ثانڈن بس احروریت انتے بس یہ عادت چھو یعنی پنن مسئلہ اور ات پر دلیل تلاش کرن یا دلیل اندر قیاس پید کرن یہ خوار جن ہند اسلوب فقالت كنا نهيض مع النبي صلى الله عليه وسلم فلا يامرنا به او قالت فلا نفعل بس اچھو اکو جواب اسے یم دہ یوان پنی زندگی اندر اور اس اندر اس محمد رسول اللہ صلی اللہ علیہ وسلم یم ایام اس یوان مگر پیغمبرن چھن نماز ہند حکم کرمت بس اچھو یتھ جواب هذا هو الالتزام بالنص دلیل گچ آسن یہ چیز روب اس اہل حدیثن اس تہ ونکن ون جماعت کت بڑ تیل فلن ڈلمت یہ طالب علم مجلس امہ موجود سے بھی کت بالکل واضح تہ کر اپنی زندگی بناو بیس بنیادی یہ کم مسلک لڑائی کی بنیادی امان یہ دین یہ زن گھر اہل حدیث آن یہ پریتھ کس مسلمان منج آن پریتھ کس مسلمان یل تہ مسئلہ آ سہ کیا گھر ون ما قال اللہ وما قال رسول اللہ صلی اللہ علیہ وسلم یہ گھر ون اہل حدیث یوت یہ گھر پریتھ کس مسلمان بنیادی من یہ گھر پریتھ کس مسلمان سو بنیادی منج آ اور ابو بکر صدیق رضی اللہ تعالیٰ سن واقعہ تہ بوزمت یل معراج تشریف نیو محمد رسول اللہ مکہ عالم مکہ پریتھ وقت تاڑس مز آسان کہ کھا کمزور پوائنٹ گوس اس مل یہ مسلمان ایمان کرہو کمزور ایمان کمزور اہم چیز اور کھا نت کھا نقط گوس اس مل یم سات تذکر کور محمد رسول اللہ سے معراج اسراء و معراج یہ فہل مکس اندر کت یہ بوز اہل مکہ مشرکین تم اکس شخص سمکھو ابو بکر صدیق رضی اللہ تعالیٰ عنہ سے بوز حض آز نو کتھا ات کیا چک ونان یل اوتان کت اس کران دس پیغمبر وحی اچھ یقین اچھ ایمان مگر پیغمبر ونان اکس رات کس مخصوص حصہ اندر سبحان الذی اسرا بعبده لیلا من المسجد الحرام الى المسجد الاقصى کیا راحت کس اکس حصہ اندر مختصر حصہ اندر ہیکیا اک انسان آسمان سیر کرت کیا ون ابو بکر صدیق رضی اللہ تعالیٰ ہاں بسم اللہ ترجمہ بنی واللہ واللہ لئن کان قالہ فقد صدق یہ ون نا بہت ایمان انان واللہ لئن کان قالہ میں چھ رب سن قسم اگر پیغمبرن ونمت التزام بنس کہ پیغمبر گھر آپ گوڑ کت کرم کن کہین اس لیے پیغمبر کران کت تیل دلیل مے نشن فقط صدق تیل بہ ونان پوز ون پیغمبر صلی اللہ مگر تم کور انتظار کمیک بینس سون منحج گھس آسن گڈنک الالتزام بنس بہ وول منحج چھ صحیح عربی آسو تھی تھوڑا تھوڑا اڑیان سے بہتر یہاں سمجھ نمبر زو الالتزام بالمنهج في تفسير النص اس گسو ملتزم بنیادی طور آسن یم سات اس نص بروخ کن آسی اور اچ اس تفسیر کر اب چ اس ونان ومن تبعهم باحسان الى يوم الدين اب جو قران انا رضی اللہ عنہم ورضوا اوے کر بیان محمد رسول اللہ صلی اللہ علیہ وسلم کی و اصحابی امانت لامتی
الالتزام بالمنهج في تفسير النص. أزجى سبابند آسن يمساد أز نص دليل ترجمة تفسير كرو. أجن جي شو منهج صرف. أجن شو كل سأزاد كي. اور طالب علم تھاونی نقطہ تہ بڑا اہم پٹھ یاد کہ بسا اوقات یہ ان کے طالب علم منز وچھان چھ تم چھ بسا اوقات بعض مسائلن اندر کوٹ کران بن کی کن تھدن تھدن علماء تہ دبی یہ چھ اوپ کت صورتس مت ون مثال چھ ونان شیخ فوزان نون یتھ پٲٹھۍ حفظ اللہ شیخ عثیمی رحمت اللہ علیہ شیخ البانی رحمت اللہ علیہ مطلب فٹ کتن چھ کران یہ چھ اوپ طالب علمس کتن مے وچھ اکھ کتیبا اکھ دوت سہ چھ عالم دبی اس پر اکھ کتیبا علیکم السلام کتیبا علیکم السلام کیا چھ ترجم کریو سیام اسا چھ تہ پٹھ آمد کتبہ بنے فرض ٹھیک چھ یہ چھ بنان دبان چھ کتبہ ہسا گو شیخ فوزان حفظ اللہ تاسن ایم اسا چھ ونو کتبہ گو فرض کیا گو کتبہ گو حالانکہ چھ عبداللہ بن عباس ون من چھ یہ چھ ا بات لی دس کتر طالب علم سن کتر سو کرے کوٹ تیس مانس یہ سدا شت وری مسئلہ حل گومت چھ ممکن جدید مسائل ہکن اسیت یل سے کوٹ کر ہا تہ سمجھن سو چھ صحیح کا مگر یتن کا مسئلہ پت ابن تیم ہنا سات ہت وری بروٹ کر پت من اس فلن ون یہ چھ نشان اب چھ اس ونان کہ یو پت گس گسن تہ اسمن تفسیر نفس سم سات سمت بس اوقات علماء نمز اصل حاضر کے نیون احترام یون توقیر یون عزت تہ سمجھن اور یم سات تو بریو اخ شخص اوس اگ دبر ہوا کیا سمجھن ہوا ہوا کا چھنا ہاں خواہش نفس تم کو تیوت مسئلہ بیان حالانکہ شو حضرت عبداللہ بن عباس نے ونمت رضی اللہ تعالی عنہ عبداللہ بن عباس نے ونمت کہ یم سات ہوا قران مجید استعمال کران چھ ہوا چھ دای قسم کیا سن اگو ممدو یعنی جان چیز انسان چھ خواہش نفس نکا چھس نا حلال رزق تو بیا گو مضموم ہوا کھائی شاتن پت پت پکن تیون غلام بن حالانکہ عبداللہ بن عباس من تی قرآن مجید یتن تی استعمال لفظ ہوا کورمت تم مضموم معنی اس کور ممدو معنی میں قرآن کئی استعمال ہی نہیں کیا اس کو ہوچو بدل کت ون یعنی کت عبداللہ بن عباس رضی اللہ تعالیٰ کت چھ جدید کت ون یہ چھس بہت تہ اہل حدیث یہ درس ون نبر بدل مزاج مز ون تو سمجھو تک یہ مرزن لاحق گمت ویل سلف صالحین ون اتھ معنی سنس امتس مز یل سلف صالحین فہم ونان اتھ منہجس قیمت اخ سنس منہجس مز یہ تماش بنو سہ برق لٹریچر یا کن سات پورک یہ سا یہ اخبار ثنت پھرت پہ پورت کنس شیخ سن یہ سی فتوا اور امہ پتہ کران نقل امتس مز یل زن سہ پرین کت حالانکہ مضموم قرآن مجید یتن تہ مے سہ واقع تہ ون کی مگر یہ بہت خالی اخ التزام فی تفسیر نس التزام بالمنہج فی تفسیر نس ہاں حدیثس مجھ آمت کہ بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم لا یؤمن احدکم حتی یکون حواہ تبعا لما جیت یہ ممدو معنی مز مگر یہ قرآن استعمال کن جائے کورمت تریم نقط الالتزام بالمنهج في تبليغ النص يا في تطبيق النص يتبنج يعني اس دليل ما اشترس من بارو اتنتي غسي منهج السلف اسو يچو سو يلي اسوانان چا يكون طريق مسلوكا اتسا پت گسن کسر سان لوك بكمت ياس بكمت یہ کتنے وحشت انسان سے بس نا پتہ کن مسلس من کن زن پن پان مگر یہ چھنا کہ صحابن منہج یہ رودمت یمن صحابن پان معلم تو استاد اس محمد رسول اللہ صلی اللہ علیہ وسلم ام کھت کیا بہتر چھ لوک ہس ساری مخالفات تے مت اس چنز منہج سے تے مگر روز کھڑا کن زن
جماعت تصور چھ بنیاد اسلامس اندر سو چھ یہ یہ بیان اس کر حضرت عبداللہ بن مسعود رضی اللہ تعالی عنہ الجماعت ما وافق الحق الجماعت ما وافق الحق وان كنت وحدك تصور جماعت اسلامس اندر کہ اگر حق سوچو یلی حق سوچو اگر تو کنے زن کھڑا چھ جماعت تل سی اسے یہاں ہمیں اکیلے اگر کھڑا ہونا ہمیں کھڑا رہنا چاہیے یہ چھو رسول اللہ صلی اللہ علیہ وسلم فرمو چھو ایک طویل حدیث من تبسم کر محمد رسول اللہ صلی اللہ علیہ وسلم کہ خواتی ناس تیم درائی بات فرمو حضرت عمر اس متعلق رضی اللہ عمر ابن الخطاب نکہ یہ عمر ابن الخطاب یلی کنی واتی پاکان چھو یلی کنی واتی پاکان اگر اور شیطان ایس پاکان ام پت کیا چھو شیطان چھو زبادست مقت اس چھو بات ڈالان تجاز یہ چھ من سلب اس رودمت اس بات ڈالان ہے تراون حس میں یہ پاک پان روز یوکن نہ نہ تم کھڑا رہو یہ کت بات مانے گو حضرت عمر ابن الخطاب اس متعلق جو شیطان ان دیج بات عمر ابن الخطاب چھ بات ڈالان من ہے جس سلب چھ بنی دی یہ ہے سکے چھ پان یا سی تم احساس کم تر ہن شکا چھ بات ڈالان لا آپ کھڑے ہو جائے ان کنت وحدک اگر آپ اکیلے کھڑا رہے رہو اور یم سات تو یہ منہج اپنائیو واریا مسئلے کی تو لوکن برو کن ونت حدیث مبارک ہے اکثر کوڑ چھ لوک کرن من را من کو من کرن تس بجن هل یغیرو تیم چھ سو تفسیرات کرن جن ہبی اچن کو نی تھا سبحان اللہ یہ چھ تفسیر امر واقع چھ یہ یہ پربو چھ چھ یا چھ ونا فال یغیرو یا یغیر منے تغییر چینج کرنا دا یار انہاں جی فتنہ بنا من کی تبدیل کرو تبدیل اسے تغییر یا قران مجید چن انقلاب کن جائے کرم نا نشی اچھی چ کمیونزم اس یہ ریشا سندر کمیونزم من کلو کو تیمو چ انقلاب کو مانی تعلق پٹ کریو نظام اس اے نہیں اسلام نے نہیں کہا قران چ زئی چیز گن اخ چ تغییر بیچ اصلاح اصلی ہو بینکم من را منکم منکرا فل یغیر تبدیل کرو چینج کرو اور عملی یس واقعہ چھو یس مسند احمد حدیث چھو کہ اک شخص آکھا یس بوز میں در خدمت محمد رسول اللہ صلی اللہ صحابن ہز جماعت فرما اذن لی بالزنا می دیواز بدکاری کرنو کی اجازت کریا کہ ہم خود کا بہت کو ساس اک شخص تک معاشرہ سندت ایس کش کہ شخص یہاں مسلمان ہن جماعت چھا اور اچھی امامت کران محمد رسول اللہ صلی اللہ علیہ وسلم اور یہ چاہ مسجد میں دی بات کرنے اجازت کیا ہونا چاہیے اس کے ساتھ من را منکم منکرا علی غیر میں پیغمبر کو تلن لگا ونی جیل اس میں یہ سن اسمن کے دلیل سے پیش کران چھو اس بات سے تفسیر اچھو کران الالتزام بالمنهج فی تفسیر النص وفی تطبیق النص والعمل بالنص یعنی بنیادی پریکٹیکل سے ہاوا کی لوکن آت کی چھو منحج صرف اور بنیادی صحیح معاملات سے مطلب بے خبر ہے رسول اللہ صلی اللہ علیہ وسلم دبان روایت اندر فزجرہ الناس بے اس روایت فصح الناس دبان ہم ساتھ ام شخص سن بوز محمد رسول اللہ صحابہ کو چیخ پکار فزجرو دان ڈپٹ کر رسول اللہ صلی اللہ علیہ وسلم کو نے کلام کی پیغمبر کیا ونو جیل بھرون کوڑ دیوس شوبھانس نہ رکایا تت کا مر رامن کو من کرن یہ تو آپ دلیل کرتے ہیں نا قرآن تفسیر قرآن چھ مکمل قرآنس پہ نظر یہ من چھ خوارج سہ دلیل رٹا اور پتہ تفسیر کران اور دیم دلیل چھ رٹان پور اجمالی مطالعہ چھ قرآنس کران کہ دپ چھ حدیث یہ کران اور اگر پتہ کا سمجھائی دبن ہتا ہتا چھو تو کھلی توحید تا جو کھلی توحید سن تا یہ چھ اصل تا چھ صراط الذین ہا تو نی مچھن کیا یمن پٹ سکرک تم چھ اس پای کوم آسن یہ جو ڈیسائیڈ کرم شریعتن کہ اس قرانن صراط الذین انعمت پروردگار یمن پٹ انعام کرم چھ جے یہ وہ لوگ ہیں رسول اللہ صلی اللہ علیہ وسلم فرمایا ادنو اس کو قریب لاؤ یہ چھنا اسلام اس مس کیا یہ چھنا حدیث کیا یہ چھنا پریکٹیکل پیغمبر صلی اللہ علیہ وسلم مر رامنکم یہ کو چھ حدیث گسان
یہ اپروچ چھنا اسلامس مز کہین حالا کران چھک نہ تھی کہین مگر بیس تنقید کرنے خاطر چھک تفسیر پت کران بس مطلب کام وہ بھی نہیں کرتے یہ تم دعویٰ چھ نہ کران وہ نہیں کرتے وہ لیکن بیس تنقید کرنے خاطر تفسیر کران بس یہ تفسیر تک ہے ان کی بات او دنو اس کو قریب لاؤ امہ پتہ ونس طویل حدیث مبارک شخصا یہ سو ونان چھسی متعلق سہ کر پنہ ماجہ متعلق یہ پسند زبردست کت یہ ہے وہ امس سند جذبات چوٹ واتن محمد رسول یہ اپروچ اسلام یہ سری حدیث عمل بل حدیث یہ سمجھا پریکٹیکل یہ امہ پتہ ونس ماجہ پتہ ونس بیہ پتہ پوفی پتہ ماجہ نہ حض یا رسول اللہ صلی اللہ علیہ وسلم نہ حض یا رسول یہ بھی تو اسلام ہے یہ تہ اوے ونان کہ گوڈن وقت کیا ون میں الالتزام بالنص وهو المنهج الصحيح فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم نمبر 2 الالتزام بالمنهج في تفسير النص نمبر 3 في تطبيق النص او عمل بالنص بيتي كان نقطه ان شاء الله فرمان بشويه حكمتي ان شاء الله یہ مانا یہ موضوع چھ واریہ طویل تہ کن سات کرو ات پہ گفتگو اللہ تعالیٰ سے منگا پردگار اس کر فہمی قرآن ادا پردگار اس کر فہمی سنت ادا رب سانین حالن پہ کر رحم پردگار سانین حالن پہ کر رحم پردگار سون دین تو ایمان تھو محفوظ سانی بچن تو بچن ہن عزت تھو محفوظ سانی امتک وقار تھو محفوظ رب سانین حالن پہ کر رحم رب سانین حالن پہ کر رحم پردگار یمو یہ زبردست یہ تعلیمی مرکز یہ توحید منار یت کھڑا کورمت ات واریہ وقت دیوان سوچ پنین روپائے مشور پردگار یم اس منسلک یا یم دعت مشورہ یوت دیوان پردگار ساری گھر کرزی آباد پردگار سارنی گھر کرزی آباد تہن دنیا اور دین تو آخرت کرزی آباد لیکن یہ کات اس محترم فرمان اس کہ تھی مختلف واریہ علاقن ہند اس یہ سوچ یتن ڈیولپ گھان اس کو پھیلاؤ اک طرف دعوت دین علم اور علم کے ساتھ ساتھ یہ لوکن ہز خدمت لوکن ہز خدمت یہ چھ دعوت زبردست اسلوب جو انہوں نے اختیار کیا اور بہت سے لوگ اختیار کیے ہوئے اور یہ رپورٹ اکثر اس بوزان الحمدللہ محمد رسول اللہ صلی اللہ علیہ وسلم تم تھی اس کران تم تھی جنا خیر واتن لوکن دشمنس خیر واتن دوست سن کت اس لیے دعوت بہتر انداز علم بہتر انداز اور اس کو ہمیں اختیار کرنا چاہیے اللہ تعالیٰ سے منگن پردگار سانین حالن پہ کر رہا پردگار سانین حالن پہ کر رہا ہم حضا و صلی اللہ علیہ سیدنا محمد والہ و صحبہ اجمعین